بسم اللہ الرحمن الرحیم۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ۔ سٲری حمد و ثنا چھِ أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس سٲنِس رۄبہٕ سٕنٛدِ، یُس سون خالق چھُ، سون مٲلِک چھُ۔ درود و سلام بحضور سرور کائنات محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ یاسین چینلہِ اندر چھُ تۄہہِ تمام ناظرین ہُنٛد استقبال، تۄہہِ سانہِ طرفہٕ مایہِ بٔرٕژ تہٕ لولہٕ بٔرٕژ سلام۔ وعلیکم السلام۔ تمام ناظرینن۔ ناظرین، بہٕ چھُس وٕنکیٚن ٹنٛگہٕ مرگ علاقس منٛز، برزولا چھِ یتھ ونان۔ تۄہہِ آسہِ نہٕ وٕچھمٕتۍ کینٛہہ ویٖڈیو نۄمن دوستن ہٕنٛدۍ۔ یہِ گوٚو حاجی عبدالصمد گۄیگام پٮ۪ٹھٕ، تہٕ بیٚیہِ چھُ مےٚ لرِ عبدالرزاق ریشی صاحب، یِہنٛدسٕے گرس منٛز چھِ، تہٕ بیٚیہِ غلام رسول میٖر صاحب ہردٕ توٗرِ پٮ۪ٹھ فنکار۔ تہٕ ؤلِو کینٛہہ لولٕچ کتھا کرو۔ مےٚ اوس تنہٕ عبدالرزاق، أمۍ ؤنۍ مےٚ کتھا اکھ، فرض کیٛاہ گوٚو صوٗفیتس منٛز۔ تہٕ کینٛہہ محبتٕچ کتھا کرو، اللہ تعالیٰ ہس کرو زارا پارا، وٕچھو خداے ذوالجلال کوٗتاہ ساتھ دی، تیٖژ ہٮ۪کو أسۍ کتھ کٔرِتھ۔ تہٕ حسبِ معموٗل ونو أسۍ گۄڈے، أسۍ بٲے چھِ تۄہہِ باین ونان پننہِ سونٛچٕچ کتھ، حتمی چھُنہٕ یہِ آسان کینٛہہ۔ اگر تۄہہِ سانٮ۪ن ناظریٖنن، سانٮ۪ن شفیٖقن، رفیٖقن لگہِ یہِ کتھ تہٕ رٹٕنۍ گژھِ، اگر نہٕ لگہِ تہٕ ویٖڈیو گٔے ڈِلیٖٹ ژھٕنُن کٔرِتھ۔ کیٛاہ سا ٲسوٕ عبدالرزاق تُہۍ فرماوان؟ حضرت، بہٕ اوسُس فرماوان، صوٗفیتس منٛز چھا فرض؟ اگر وۄنۍ چھُ، کِتھ پٲٹھۍ چھُ؟ بہتر۔ أتھۍ کٔرۍتو تُہۍ وضاحت۔ بہتر۔ وٕچھ حظ، گۄڈٕنیُکُے فرض چھُ، یہِ مےٚ پانَس فِکرِ چھُ توٚرمُت، کیٛازِ یہِ چھُ علمِ طریٖقت، صوٗفیت چھِ یہِ۔ أکِس سٲلِکَس یا أکِس طٲلبَس یا أکِس عاشقَس چھُ پننِس رہبر سُنٛد فرمانٕے فرض بنان۔ بے شک۔ تِکیٛازِ ییٚتہِ چھُ تَمی عنوانہٕ، بہٕ چھُس پنٕنۍ پیٖرِ کٲمِل محمد مقبوٗل بٹ صٲب فقیٖر قلندر زمان رحمتہ اللہ علیہ، تٔمۍ چھُس بہٕ یی ہیٚچھنومُت تہٕ یی چھُ مےٚ ووٚنمُت تہِ۔ أمِس چھُ فرض تی بنان، ییٚمِس پنُن رہبر بنہِ، یَتھ سۭتۍ أمِس پنُن رہبر جُڑایہِ، واہ۔ یا یُس أمِس ونہِ، تہِ چھُ أمِس سورُے فرض بنان۔ تہٕ مگر وۄنۍ چھُ سوال اکھ چیٖز، واٹھ گژھِ تتھ آسُن حدیثس تہٕ قرآنس سۭتۍ، تمہِ نٮ۪بر گژھِ نہٕ آسُن کینٛہہ۔ بِلکُل۔ باقٕے چھِ کینٛہہ کتھٕ چھِ تِم صوٗفیتس منٛز، یتھ طریٖقت کِس علمس منٛز، یِم زن تقریباً رہبرس تہٕ طٲلبس درمیانٕے یوت چھِ آسان۔ ترٛیٚیمِس چھِنہٕ تتہِ گُنجٲیِش آسان کینٛہہ۔ چھِ کینٛہہ کتھٕ تِژھٕ، ییٚتٮ۪تھ زن، کیٛازِ صوٗفیت چھِ لا موجود الا اللہ۔ ییٚتٮ۪تھ زن صوٗفِس چھُ لاہس پٮ۪ٹھ پٮ۪وان کھڑا گژھُن، تتھ سٲرسٕے انکار کرُن، یتھ أمِس پنُن رہبر ونہِ۔ اگر نہٕ مونُن، تہٕ تیٚلہِ چھُ یہِ ادوٗرٕ کار، تیٚلہِ چھُنہٕ یہِ فرضس منٛز کینٛہہ۔ یہِ چھُ اکھ فرض أمِس پٮ۪ٹھ آسان۔ تِکیٛازِ واریاہ یِم زن سٲنۍ، اللہ تعالیٰ تھٲیِن سلامت، اللہ تعالیٰ سٕنٛدۍ عاشق چھِ تہِ، واریاہن طٲلب پیٖرن صٲبن ہٕنٛدۍ طٲلب آیہِ مےٚ نِش۔ کیٛازِ بہٕ چھُس پتہٕ سنان تتھ، دپان، یِمو کیٛاہ ووٚن یہِ؟ تِمو ؤنۍ پننِس پیٖرٕ سٕنٛز کتھ۔ مےٚ ییٚلہِ تتھ پننہِ جایہِ تول کوٚر، تتہِ توٚر مےٚ فِکرِ، تِمن چھُ پننِس رہبرس منٛز شک گوٚمُت پٲدٕ۔ کینٛہہ کتھٕ ؤنۍ تِمو۔ کیٛاہ چھُ تِمن سۭتۍ سپدیومُت، کیٛازِ چھُ شک گوٚمُت پٲدٕ، تہٕ سُہ چھُ کار مۄکلیومُت۔ گۄڈٕنیتھٕے گژھِ پنُن رہبر جلال الدین رومی رحمتہ اللہ علیہ، سون پیٖرِ کٲمِل چھُ گۄڈَے فرماوان، دَپان، رہبرٕے گژھِ گۄڈٕنیتھ ترٛکڑِ لدُن۔ یہِ گژھِ وٕچھُن، یہِ چھا برابر رہبری لایق چھا یا نہ چھا۔ اگر پتہٕ یہِ برابر باسیو، نہ سا ییٚمِس منٛز چھنہٕ نفسٲنیت، یہِ ونان چھُ، تہِ چھُ روحس سۭتۍ وابستہٕ، یا تہِ چھُ ذاتِ پاکہِ حضرت اللہ جل شانہس کُن چھُ یہِ دعوت دِوان، تیٚلہِ چھُ أمۍ سُنٛدُے ونُن أمِس فرض بنان۔ پتہٕ یہِ یہِ ونٮ۪س تہٕ تی، بے شک۔ تہِ کُنہِ کِتابہِ منٛز ٲسۍتن یا متہٕ ٲسۍتن، تہِ چھُنہٕ ضروٗری کینٛہہ، مگر ییٚلہِ یہِ برابر رہبر آسہِ، ییٚلہِ یہِ تتھ عنوانس پٮ۪ٹھ آسہِ، یتھ عنوانس پٮ۪ٹھ اوس سون علمدارِ مُلکِ کشمیر رحمتہ اللہ علیہ، تہنٛدِس کلامس سۭتۍ آسہِ ٹچ کران أمۍ سُنٛد ونُن، یا یتھ پٮ۪ٹھ سٲنۍ عٲرف چھِ، یہِ سٲنۍ جلال صٲبن ووٚن، یہِ شمس فقیٖر رحمتہ اللہ علیہ چھُ فرماوان۔ پتہٕ یِم اللہ تعالیٰ سٕنٛدۍ سٲری عاشق، یہِ سانہِ للہِ فرموو۔ اگر تتھ سۭتۍ أمِس باسان چھُ میون رہبر چھُ اتھ سۭتۍ ٹچ کران، چھِ تِمے کتھٕ ونان۔ باقٕے یُس بدر صوٗفیتس منٛز ژومُت چھُ وٕنکیٚن اکھ طریٖقہ اکھ، یتھ نہٕ للہِ ہُنٛد شعر آسہِ گواہ، یتھ نہٕ علمدارِ مُلکِ کشمیٖر آسہِ گواہ، سۄ چھَنہٕ صوٗفیتٕے۔ سُہ چھُ نیٚبٕرۍ اکھ عالم چلان، چٔلِن، سُہ چھُ ٹھیٖک، تِکیازِ یہِ تہِ ییٚتہِ چلان، تہِ چھُ سورُے ٹھیٖک چلان، تِکیازِ بناوَن وولُے چھُنہٕ حظ ٹھیٖک۔ تِکیازِ ییٚمۍ أسۍ پٲدٕ کٔرۍ محبوٗبن، بہٕ کِتھ کٔنۍ مانہٕ سُہ بنایہِ کُنہِ چیٖزس غلط؟ مےٚ چھُنہٕ تہنٛدِ عظمتٕچ دُرٕے چھم، تہنٛدِ ذوالجلٲلی ہٕنٛز قسم چھُ، مےٚ چھُنہٕ کِہیٖنۍ غلط ؤنِتھ یِوان۔ تِکیازِ مےٚ گوٚو اَتھ کُنٮ۪ر۔ تِکیازِ اگر بہٕ کانٛہہ چیٖز غلط ٹھہراوَن، تیٚلہِ چھُس بہٕ شک کران تہنٛدِس بناونس پٮ۪ٹھ، تہنٛدِس پٲدٕ کرنس پٮ۪ٹھ۔ تِکیازِ پٲدٕ کرن واجیٚنۍ چھِ اَکٕے ذات، دسترس چھِ تٔمۍ سٕے۔ تہٕ تَمہِ عنوانہٕ چھُس بہٕ وَنان کہِ تقریٖباً تقریٖباً یۄس زَن سانہِ للہٕ عارفہ ہُنٛد للہٕ واکھ چھُ یا علمدار صٲبٕنۍ شرُکۍ چھِ، یا نۄمن سانٮ۪ن عٲرفن ہُنٛد کلام چھُ، سُہ سۄچھرال صٲب ٲسۍتن، رحمان ڈار صٲب ٲسۍتن، رسول میٖر صٲب ٲسۍتن، پرکاش صٲب ٲسۍتن، کانٛہہ تہِ اللہ تعالیٰ سُنٛد عاشق ٲسۍتن، اتھ کلامس سۭتۍ ٹچ تھٲیِتھ، اتھ لاینہِ پٮ۪ٹھ چٔلِتھ، یہِ تِمو ووٚنمُت چھُ، اگر رہبر چھُ اتھ پٮ۪ٹھ فٲیض، تیٚلہِ چھُ فرض أمِس یوٗتاہ یہِ رہبر ونٮ۪س، امہِ نٮ۪بر چھُنہٕ تیٚلہِ کٕہٕنۍ فرض۔ تیٚلہِ چھُ أمِس أتھۍ پٮ۪ٹھ پکُن تہٕ انشاء اللہ الرحمن یہِ واتنایہِ أمِس برابر منزلِ مقصوٗدس تحت۔ وۄنۍ چھُ سوال، مےٚ کوٚر عبدالرزاقن تنہٕ سوال، دوٚپُن، صوٗفِس کیٛاہ چھُ فرض بنان؟ یعنی صوٗفیت فرض کِتھ کٔنۍ چھُ شروٗع گژھان، دٔلیٖل کیٛاہ چھِ؟ اتھ چھِ سانیو عاشقو تقریٖباً تقریٖباً یِم زن ییٚتہِ سٲنۍ عٲرف چھِ، اللہ تعالیٰ سٕنٛدۍ پاک عاشق، تِمو چھِ واریاہ لاینہٕ ونِمٕژ اتھ مُتعلق، یُس بہٕ اکثر چھُس ونان، رحیٖم صٲب سوپوٗ رحمتہ اللہ علیہ، عارف باللہ، کہِ کرکھے کینٛہہ نِش گژھ پیٖرس، بِلکُل۔ ہُہ تہٕ اللہ دپی داے۔ بِلکُل۔ دپی کن تھو بمس تہٕ زیٖرس، کر تہٕ نوٗرس لۄلہِ منٛز جاے۔ یِہوے چھُ فرض۔ بُنیاد فرضٕچ چھِ اصلی یِہوے، یتھ زن قرآنِ عظیٖمن ووٚن کہِ بوزُن ہسا چھُ فرض۔ وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ بوٗزِو حظ قرآن، قرآن بوزُن چھُ فرض۔ تٔتھۍ چھُ رحیٖم صٲب اَسہِ باوَتھ کران کٲشرِس منٛز، تِکیازِ صوٗفیتس منٛز یہِ اَسہِ ہیٚچھناو، یہِ جلال صٲبن ہیٚچھنٲے، یہِ ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن أسۍ ہیٚچھنٲے، ییٚمۍ عظمت وٲلۍ تہٕ شانہٕ وٲلۍ نبیَن۔ لچھِ بٔدی درود و سلام ٲسِن تہنٛدِس ذاتِ اقدسس پٮ۪ٹھ۔ یہِ تٔمۍ ہیٚچھنٲے، تٔمۍ چھِ أسۍ ہیٚچھنٲومٕتۍ یی۔ تقریٖباً چھُس بہٕ یہِ سارنٕے ویٖڈیوَن منٛز ووٚنمُت، مےٚ یہِ وٕنکٮ۪ن تہِ کَرٕ بہٕ اَمِچ باوَتھ۔ سٲنۍ اُمی جان سیدنا حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ روایت کران کہِ حارث بن ہشام اوس اکھ صحابی، أمی ووٚن ٹٲٹھِس نبی صلی اللہ علیہ وسلمس، دوٚپنس، وحی کیٛاہ گٔے؟ تۄہہِ ییٚلہِ وحی چھُو یِوان، تُہۍ کیٛاہ چھِو محسوٗس کران؟ تہٕ واپس دیُت کائناتٕکۍ نبیَن جواب، دوٚپنس، مےٚ چھِ گھنٹی ہِشی آواز یِوان۔ تی ووٚن رحیٖم صٲبن، دوٚپُن، دپی کن تھو بمس تہٕ زیٖرس، کر تہٕ نوٗرس لۄلہِ منٛز جاے۔ پتہٕ چھُ بیٚیِس جایہِ حدیثس منٛز آمُت ماچھ تُلرِ ہٕنٛز آواز۔ تہٕ جلال صٲبن کوٚر پتہٕ اتھ مثنوی پاکس منٛز کھُلہٕ بیان امیُک۔ یعنی گۄڈٕنیُکُے شعر، بشنو از نَے چوں حکایت می‌کنند، از جدائی ہا شکایت می‌کنند، یا وسوسوں کی روئی کان سے نکال، تیرے کان میں آسمانی آوازیں آ جائیں گی۔ زیر و بم میں راز چھپا ہوا ہے، صاف صاف بیان کر دوں تو دنیا درہم برہم۔ بنسری آگ ہے، ہوا نہیں، جس میں یہ آگ نہ ہو وہ نیست اور نابود ہے۔ تہٕ سمجھے أسۍ یِمو تقریٖباً تقریٖباً چھُ یِہوے فرض، فرض عین صوٗفیتس منٛز، یعنی بوزُن، بوزنس منٛز آسُن۔ کیٛاہ بوزُن؟ یتھ مےٚ حدیث تہِ گواہ دیُت، یتھ زن آیت تہِ چھِ ؤنِتھ کہِ اسہِ بنوو انسان وَزٕ وٕنمٕتۍ۔ یوٚتام نہٕ یہِ تتھ فرضس سۭتۍ جُڑِ، یہِ مےٚ پنُن یہِ حظ یہِ واتنیار چھُ، یہِ مےٚ پانس سۭتۍ فِکرِ چھُ تران، توٚتام چھُنہٕ یہِ، توٚتام کیٛاہ وَنہٕ بہٕ أمِس؟ توٚتام چھِ یہِ نیٚبری نَژان اَتھ سٲرسٕے۔ اَتی چھُ یہِ قٲدِر صٲب کیہرن ووٚنمُت، سُہ اکھ بند کہِ علاجس کران گوٚو، سُہ حظ چھُ مُسلمان۔ چھُنہ کیٛاہ تامَتھ ووٚنمُت؟ تہٕ میانہِ لیکھٕ چھِ أتی یہِ بنان مُسلم۔ ییٚلہِ یہِ اَتھ سۭتۍ جُڑِ، ییٚلہِ أمِس یہِ کَنَن منٛز یہِ قۄدرتٕچ آواز واتہِ۔ تَوَے چھُ آمُت یہِ تہِ وننہٕ کہِ نہ بوزُن ہسا چھُ قہرِ خۄداے۔ کیٛاہ نہ بوزُن چھُ خۄداے؟ یُس نہٕ یہِ چھُ بوزان۔ بِلکُل۔ أمِس پٮ۪ٹھ ہسا چھُ خۄداے سُنٛد قہر گژھان نٲزِل۔ تہٕ یُس یہِ بوزان چھُ، أمِس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز رحمت گژھان نٲزِل۔ اَمی اللہ تعالیٰ سٕنٛدۍ پاک عاشقن رحیٖم صٲبن چھُ فرمومُت لایِن کہِ گوشہِ نازکہِ بوز الستے، وصلہِ حق چھُے کٲمہِ لول۔ چھُم گرٛزن سوزے جرستے، روزٕ شب چھم نوزل۔ باوتھ کیٛاہ چھَن اَتھ کٔرمٕژ؟ دوٚپُن، ژےٚ چھےٚ پَے الست کیٛاہ گوٚو؟ رحیٖم صٲب چھِ أسۍ فِکرِ تاران۔ دوٚپُن، سوز چھُے وزن، یِہوٚے گوٚو الست۔ تِکیٛازِ گۄڈٕنِکہِ لَٹہِ ووٚن یہِ جلال الدین روٗمی رحمتہ اللہ علیہن کوٚر مثنوی منٛز یہِ گۄڈٕنٮ۪تھ بیان، دوٚپُن، آواز ہسا گٔے الست بربکم، ژےٚ بوٗزُتھ تہٕ گوٚو قالوا بلیٰ۔ یِہوٚے ہسا چھُ وعدٕ۔ یہِ چھُ جلال صٲبُن مثنوی پاکس منٛز لیوٗکھمُت۔ اَمہِ چی باوتھ چھُ رحیٖم صٲب تہِ کران، دَپان، گوشہِ نازٕکۍ بوز الستے، بوز سا تِمو گوشو سۭتۍ قۄدرتٕچ آواز، یُس زَن فرضِ عین چھُ۔ وصلہِ حق چھِ کٲمِل، یِہوٚے چھُ وصلہِ حق۔ سون نعم صٲب، میون محبوٗب شٲعر، مےٚ توٚپرِم لٔے تہٕ دارے، دِتُم کَن پٔتہِ پیارے، مےٚ ترٛوپوٗرِم لٔے تہٕ دارے۔ چھُ سُلطان سوز وایان۔ تہٕ یِہوٚے چھُ فرضِ عین صوٗفیتس منٛز۔ تہٕ عبدالرزاق اوس مےٚ اَمہِ چی باوتھ ٲدۍ کران، دوٚپُن، اگر ہسا ژےٚ سۭتۍ جُڑِتھ چھِ یار، بہٕ چھُس یار وَنان یِمن پننٮ۪ن، یِم مےٚ سۭتۍ جُڑِتھ چھِ، اَسہِ چھُ یاران۔ بِلکُل۔ یِم چھِ تَتھ گواہ، مےٚ چھُنہٕ زانٛہہ ووٚنمُت بہٕ چھُس پیٖر۔ یا تۄہہِ تہِ، مےٚ ہسا چھِ پیٖر مُریٖدی۔ یا مےٚ ترٛٲیِو سا تھوٚدۍ مٹرس تل، مےٚ دِیِو سا مۄٹھ۔ نہ، تَمہِ آیُک نفر چھُس نہٕ بہٕ کینٛہہ۔ مےٚ چھُ سادٕ طریٖقہٕ پسنٛد، سادٕ لایف پسنٛد۔ تہِ چھِ تقریٖباً تِمن سارنٕے گرن پَے، یِہُنٛد بہٕ گژھان چھُس۔ بہٕ چھُس غذا تہِ سادَے کران پسنٛد، لباس تہِ سادَے کران پسنٛد، کَتھ باتھ تہِ سادَے کران پسنٛد۔ بِلکُل۔ تہٕ أمۍ ووٚن مےٚ، دوٚپُن، ژےٚ چھُتھا کٲنٛسہِ پننِس یارس ووٚنمُت کہِ ژٕ چھُکھا یَتھ سۭتۍ؟ نہ چھُسا؟ مےٚ دوٚپُس، تقریٖباً تقریٖباً سارنٕے۔ تہٕ تقریٖباً تقریٖباً یِم مےٚ سۭتۍ جُڑِتھ چھِ وٕنکٮ۪ن، میٲنۍ یار چھِ، کورِ چھِ، لٔڑکہٕ چھِ، ہمشیر چھِ، تہٕ تِم چھِ سٲری اَمِچ باوتھ کران، دَپان ہسا أسۍ چھِ اَتھ فرضَس سۭتۍ جُڑِتھ۔ وۄنۍ چھُ سوال، خواجہ صٲبَن کوٚر پَتہٕ سوال کہِ یہِ فرض اَتھ سۭتۍ جُڑِتھ، کیٛاہ أسۍ چھا اِنسان بَنان کِنہٕ أسۍ چھِ حیوانٕے؟ اگر کانٛہہ اِنسان باوتھ چھُ کران، دَپان، بہٕ ہسا چھُس یہِ سوزِ دِل بوزان، بہٕ ہسا چھُس فرضَس منٛز ژامُت، پَتہٕ یُس تٔمۍ سُنٛد پٔتۍ کِنۍ کِردار چھُ، کیٛاہ یہِ چھا اِنسٲنی کِردار؟ یہِ ما اللہ تعالیٰ رٔچھِن حیوٲنی کِردار؟ تیٚلہِ چھُنہٕ یہِ بوزنٕے۔ یا تیٚلہِ ما چھُ اَمیُک مِس یوٗز یہِ کران؟ تِکیٛازِ عالم چھُ بدل پٲٹھۍ۔ اِمام صٲب چھُ مسجدِ منٛز قرات پران، مُقتدیَس چھِ پٔتۍ کِنۍ بوزٕنۍ۔ اِمام صٲبن پوٚر، مُقتدیَس نہٕ بوٗزُس پٔتۍ کِنۍ، أمِس زن اوس دُنیاہُک بدل کانٛہہ خیالا۔ اتھ منٛز ما چھُ اِمام صٲبس غلطی؟ نہ۔ کانٛہہ دوش؟ تِکیٛازِ سُہ چھُ قرآن کران برونٛٹھٕ تِلاوت۔ توے چھُ وۄنۍ نیرِ یہِ بدل سایڈس سر محمد اقبال۔ سجدوں سے تجھے کیا ملا، صدیاں گزر گئی۔ دنیا تیری جو بدل دے وہ سجدہ تلاش کر۔ منزل سے آگے بڑھ کر منزل تلاش کر، مل جائے تجھ کو دریا تو سمندر تلاش کر۔ یُس بہٕ راتھ تہِ أکِس ویٖڈیوَس منٛز ٲسۍ وۄلر ہم کَتھ کران، سُہ تہِ ما آسہِ دٔستی اَتھ چینلہِ پٮ۪ٹھ۔ تہٕ کیٛاہ اَسہِ کوٚرا سُہ سجدٕ ییٚمہِ سۭتۍ زَن سون دُنیا بدلہِ؟ کُس دُنیا گژھِ سون بدلُن؟ یعنی حیوانیت نِش گژھِ اَسہِ نجات حٲصِل کرٕنۍ، أسۍ گژھِ اِنسان بنٕنۍ۔ بنٕنۍ، ٹھیٖک۔ اِنسانس کیٛاہ چھِ ڈیوٹی؟ اگر اللہ ذوالجلالن سٲنۍ محبوٗبن کوٚر بیان، دوٚپُن، مےٚ بنوو اِنسان تھدِ پیمان پٮ۪ٹھ۔ تھوٚد پیمان کیٛاہ چھُ أمِس پٮ۪ٹھ؟ تۄہہِ ناظریٖنو چھُوا زانٛہہ سوٗنٛچمُت تَتھ پٮ۪ٹھ؟ تۄہہِ چھُوا اَتھ پٮ۪ٹھ دھیان دیُتمُت؟ اگر اِنسانس شک چھُ، بہٕ چھُس اللہ تعالیٰ سٕنٛز ذِکِر کران، یہِ چھِ سٲرٕے کائنات ذِکرِ منٛز۔ تِکیٛازِ اَتھ چھُ قرآنِ عظیٖم گواہ، یہِ تہِ زٔمیٖنن آسمانن منٛز چھُ، سبح للہ ما فی السماوات و ما فی الارض وہو العزیز الحکیم۔ تِم ہسا چھِ سٲری میانہِ ذِکرِ منٛز محو۔ تِم چھِ میٲنۍ پٲکی بیان کران۔ سون علمدارِ ملکِ کشمیر رحمتہ اللہ علیہ، صاحب چھُ کُنُے، ناو چھُس لچھا، ذِکرِ روٚس کانٛہہ کچھا موٗ۔ عمر وٮ۪نتن اکے پچھا، رزقہٕ روٚس کانٛہہ مچھا موٗ۔ تیٚلہِ کیٛاہ گوٚو تقویٖم؟ اگر اللہ ذوالجلالن باوتھ کٔر کہِ یہِ چھُ سورُے میانہِ ذِکرِ منٛز چلان، چلان تہِ چھُ۔ بِلکُل۔ تِکیٛازِ ییٚلہِ اِنسانس أچھن گاش چھُ یِوان، أمِس چھُ تران برابر فِکرِ۔ بہٕ اوسُس راتھ اَتہِ حظ، تَتھ چھِ وَنان یہِ شیخ ہاڈ چھِ تَتھ وَنان، یہِ چھِ یَتھ وۄلرہٲمِس نزدیٖک اَکھ جنگل یِمو دوستو آسہِ سُہ سٹیٹس تہِ وُچھمُت۔ تَتہِ وُچھ مےٚ تِمن یارٮ۪ن منٛز وُچھ مےٚ الگ سما اکھ۔ پتہٕ اوسُس بہٕ سونٛچان، مےٚ دوٚپ سانیو عاشقو، یِم زن اللہ تعالیٰ سٕنٛدۍ عاشق چھِ، یِمو کیٛازِ چھُ یہِ ہِلی ایریا پسنٛد کوٚرمُت، جنگل ایریا کیٛازِ چھُ یِمو پسنٛد کوٚرمُت؟ تہِ توٚر مےٚ تتہِ برابر فِکرِ۔ یعنی یوٗتاہ ییٚتہِ چِلَس بیٚہنہٕ سۭتۍ اِنسانَس صفت گژھِ نا حٲصِل، تیوٗت گژھِ تَتہِ کھُلَس منٛز۔ نہ، تَتہِ باسے مےٚ یارِ، تمام یارِ اللہ تعالیٰ سٕنٛز ذِکِر کران۔ تِم باوَتھ کران اللہ تعالیٰ سٕنٛدِ آسنٕچ، تٔمۍ سٕنٛز قۄدرت کران باوَتھ۔ تہٕ اگر اِنسان اَتھ وۄنۍ دَپہِ ہے، بہٕ چھُس اِنسان، بہٕ چھُس اللہ تعالیٰ سٕنٛز عبادت کران، سہن کٔر اللہ تعالیٰ ہن صاف، دوٚپُن، یہِ سورُے میٲنِس عبادتس منٛز، تیٚلہِ کیٛاہ گوٚو تقویٖم؟ وَن سا عبدالرزاق، تقویٖم کیٛاہ گوٚو تیٚلہِ؟ نہ حظ، اَتھ کیٛاہ بے خبری چھُ وٕچھِتھ؟ فرمٲیِو۔ تمام یۄس زن کائنات چھنہٕ حظ پٲدٕ کٔرِتھ، تقریباً چھِنہٕ تِم زیادٕ، چھُ تِمن منٛز تہِ یہِ صفت، مگر زیادٕ چھِنہٕ کینٛہہ، تِم چھِنہٕ أکِس اکھ ہیلپ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ صحیح چھُ۔ یہِ زن انسانس نٮ۪بر۔ یہِ چھُ انسانس نٮ۪بر۔ تیٚلہِ چھُ میانہِ واقعن مُطابق ہیلپ نیران۔ یِہوے چھُ أمِس منٛز تقویٖم۔ ہُم چھِنہٕ ہٮ۪کان کٔرِتھ۔ ہُم چھِنہٕ ہٮ۪کان کٔرِتھ۔ تقویٖم چھُ أمِس یِہوے۔ اگر نیٚبرٕ کنہِ، اللہ تعالیٰ تھٲیِن اَسہِ سلامت، نیٚبرٕ کنہِ أکِس ہوٗنِس یی ٹاس گاڑِ ہُنٛد، ژور ہوٗنۍ ہیٚکن نہٕ أمِس کِہیٖنۍ کٔرِتھ۔ مگر اگر أکِس اِنسانَس کینٛہہ فرق گٔے، أمِس یِن ژور اِنسان والنہٕ، یِم تُلن أمِس کھۄنہِ، چاہے گٲڑۍ کرِ نا کیٛاہ کرِ نا، ہسپتال واتناونس۔ بلکہِ ہوٗنِس تہِ ہیٚکن واتنٲیِتھ اگر تیٖژ اِنسٲنیت آسہِ۔ بِلکُل۔ میانہِ اَتھ چھِ اَتنَس ییٚمہِ آیہِ کَتھ، تھوٚد تہٕ شاٹ۔ پھلس، موٗلس تہٕ ٹھوٗلس۔ یُس اتھ پٮ۪ٹھ رحم کرِ، رحم کرن وول چھُ رۄب، مگر تٔمۍ تھوٚو دُنیہکٮ۪ن لوٗکن منٛز یِم ذٔریعہٕ۔ صحیح۔ سُے چھُ صوٗفیتُک اصلی دعویٰ دار۔ یُس تقویٖم چھُ سُے۔ تقویٖم چھُ سُے۔ تقویٖم چھُ سُے، ییٚتٮ۪تھ سٲنۍ مےٚ نِش۔ بِلکُل، بِلکُل۔ ییٚتٮ۪تھ سٲنۍ محبوٗبن کوٚر بیان، دوٚپُن، مےٚ بنوو یہِ تھدِ پیمانہٕ پٮ۪ٹھ۔ مےٚ ہسا دیُت أمِس تقویٖم۔ یا یہِ ہسا چھُ، پتہٕ ووٚننس، یہِ ہسا چھُ میون نٲیِب۔ یا اِنسانس أمِس گژھِ نہٕ اِنسان تٔتھۍ چھُ نیران، تٔتھۍ چھُ نیران اِنصاف آسُن کہِ بلکہِ جانورس پٮ۪ٹھ۔ تٔتھۍ چھُ ہوتنس نیران جواب۔ اگر أمۍ اِنسانس پٮ۪ٹھٕے یوت رحم کوٚر نا، بِلکُل۔ یہِ حظ بنیو خۄد غرض تیٚلہِ۔ بِلکُل، ییٚتہِ چھُ تِکیٛازِ معاشرٕ کران، ییٚتہِ چھُ أمِس ترٛاوان تیٚلہِ الگ الگ۔ اِنسانس چھُ أمِس پوٗرٕ پتہ، اِنسان کرِ مےٚ واپس۔ واپس۔ اگر تۄہہِ بہٕ مدد کرہو، تُہۍ کٔرِو مےٚ واپس، یہِ بنیو غرض اکھ۔ بِلکُل، یہِ بنیو غرض اکھ، آ، بِلکُل۔ مگر سٲرسٕے اللہ تعالیٰ سٕنٛدِس مخلوٗقس پٮ۪ٹھ چھُ أمِس رحم کرُن۔ سُے چھُ اصلی تٔتھۍ چھُ صوٗفیت۔ ہوتٕتۍ نسان رلان کتھ، یۄس مےٚ ییٚمہِ ویٖڈیو برونٛٹھ بہٕ تۄہہِ باین سۭتۍ کتھ اوسُس کران، تۄہہِ دۄن سۭتۍ، کہِ صوٗفی چھُ سٹارٹ گۄڈٕ پہچانُن پنُن پان۔ یُتھُے سُہ پنُن پان پہچانہِ، تٔمۍ سٕے نِش چھُ پتہٕ نیران ہُمن پٮ۪ٹھ رحم۔ صحیح۔ برابر۔ ییٖتِس کالس نہٕ تس پنُن پان پہچان گژھِ، تس نیرِ نہٕ تٔمِس نِش رحم کِہیٖنۍ۔ اتھ ووٚن سٲنۍ مومِن صٲبن، دوٚپُن، نیٚبرے اندر آس، کۭژاہ ژےٚ بڑی پژھ۔ وٕچھہن ژٕ شہنشاہ، لوٚبتھے تہٕ لوٚبُتھ کیٛاہ؟ ژےٚ گژھِ یہِ پانس منٛز تحقیٖق۔ گۄڈے چھُ اِنسانس پانہٕ کینٛہہ بنُن۔ پتہٕ دوٚپُن، أنٛدرے نٮ۪بر نیر، کر کایناتس سیر، فثمّا وجہ اللہ، ژےٚ یی نہٕ وۄنۍ أمِس ورٲے کِہیٖنۍ یٔتھۍ۔ نیر وۄنۍ نٮ۪بر، پھیر أہنٛدِس مخلوٗقس، دِ نظرا، یُکُن ژٕ نظر دِکھ، تورٕ یی ژےٚ أمۍ سُنٛدُے نوٗر أتھۍ۔ أمۍ سُنٛدُے آسُن، یہِ عاشقن چھُ تی گژھان۔ توے ووٚن علمدارِ مُلکِ کشمیٖرن، دوٚپُن، یُس یُتھ چھُ، تیُتھ چھُ پانس، ژےٚ نادانس روٗبٕے کیٛاہ؟ امہِ غٲبتے چھی لگی ایٖمانس، پننہِ کھۄتہٕ زانُن بیٛاکھٕے ٹھیٖک۔ کیٛاہ علمدارس ٲس نظر پیٚمٕژ، یہِ چھُ أمۍ سُنٛدُے جلوٕ ہر کُنہِ جایہِ، یہِ چھُ صوٗفیت۔ کیٛازِ ییٚتہِ چھِنہٕ، مےٚ ووٚن نا گۄڈَے، سٹارٹسٕے ووٚن مےٚ، طٲلبس چھِ رہبرس نِش تمام گُم گژھان، ییٚلہِ یہِ واقعی طٲلب آسہِ۔ یہِ چھُ أمِس لاہس پٮ۪ٹھ کھڑا کران۔ وۄنۍ دَپہِ کانٛہہ، دَپہِ ہے، تیٚلہِ چھُنہ ہُتھ کٲٹھۍ فرمٲیِتھ، تیٚلہِ چھُنہ یِتھ کٔنۍ فرمٲیِتھ۔ صوٗفیتس منٛز چھُنہٕ تہِ چلان۔ صوٗفیتس منٛز چھِ یِہوٚے کتھ چلان کہِ یہِ تہِ کینٛژھا پٲدٕ چھُ آمُت سٲنۍ ذوالجلالن کوٚرمُت، سۄ چھِ أمۍ سٕنٛز مخلوٗق۔ تتھ عزت کرُن، تتھ ریسپیکٹ کرُن، تتھ محبت کرُن چھُ صوٗفِس فرض بنان۔ یہِ زٲنِتھ کہِ یہِ چھُ میٲنۍ محبوٗبن پٲدٕ کوٚرمُت۔ اگر أسۍ 2 مِنٹن ہٕنٛدِ خٲطرٕ کتھ نِمو، اَسہِ چھِ اکھ عمر آسان عشقِ مجٲزی ہٕنٛز۔ کٲنٛسہِ کورِ سۭتۍ چھُ اَسہِ محبت گژھان۔ گژھان گژھِ، برحق چھُ، سۄ چھِ عمرٕے آسان۔ یہِ چھُنہٕ غلط، تِکیٛازِ پیغمبرو کٔرۍ تِتھَے کٲٹھۍ نکاح۔ یَتھ بنوو یِمو بدل پٲٹھۍ وۄنۍ قٕصہٕ، نتہٕ چھُ برابر سُہ تہِ برحق۔ پتہٕ ییٚلہِ تٔمِس کورِ سۭتۍ وابستہٕ چھُ آسان، تہنٛدِس مٲلِس، تہنٛدِ ماجہِ، تہنٛدِ بیٚنہِ، تہنٛدِ بٲیِس، تِمن چھُ اَسہِ پٮ۪وان عزت کرُن۔ أسۍ چھِ تِمن تہِ وٕچھان پتہٕ عزت چہِ نظرِ۔ تِکیٛازِ؟ یہِ چھُ مجٲزی عشقس یُتھ طاقت۔ مگر مےٚ چھُنہٕ تران فِکرِ حقیٖقی عاشقس کیٛاہ گوٚو، یہِ کتھ انہِ گٔٹِس منٛز چھُ پیوٚمُت، أمِس کیٛازِ چھُنہٕ فِکرِ تران اگر أمِس محبوٗبس سۭتۍ عشق چھُ گوٚمُت، ذوالجلالس سۭتۍ، بِلکُل۔ أمِس کیٛازِ چھُنہٕ فِکرِ تران یہِ أمۍ سُنٛدُے عیال سورُے؟ ییٚلہِ ہوٚتٮ۪تھ أمِس فِکرِ توٚر، یہِ چھُ میانہِ محبوٗبہ ہُنٛد مول، مول یا موج، تٔمۍ سُنٛد بوے۔ یا بوے، بِلکُل۔ تٔمِس چھُ یہِ عزت کران۔ عزت کران۔ ہُمِس کیٛازِ کرِ نہٕ؟ یہِ مجازیت چھُ یُتھ طاقت، حقیٖقیس کیُتھ گژھِ آسُن۔ بِلکُل۔ یہِ ذرس ذرس منٛز أمۍ سُنٛد نوٗر چھُ۔ اِنسان کتھ حظ بنیو؟ نوٗرس۔ نوٗرس حظ۔ کیٛازِ ییٚتہِ چھُنہٕ تہِ چلان، یہِ اورٕ وننہٕ چھُ یِوان۔ نہ، نہ۔ یہِ بنیو نوٗرس۔ اگر نہٕ یہِ نوٗرس بنیومُت چھُ، مۄنہِ کتھ چھِس پتہٕ کران؟ تِم چھِنہٕ حظ أتھۍ نوٗرسٕے أسۍ مۄنہِ کران؟ اَدٕ نوٗرس بنیو۔ أمۍ سٕنٛز بُنیادٕے نوٗر چھُ۔ جدھر دیکھتا ہوں ادھر تو ہی تو ہے۔ تو ہے۔ چلو ناظریٖن، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ گۄیہِ گامَس اندر ٲسۍ أسۍ یَتھ حظ برزولاہَس اندر وٕنکیٚن عبدالرزاقنِس گرس منٛز تۄہہِ سۭتۍ کینٛہہ لولٕچ محبتٕچ کتھا کران۔ اَسہِ چھِ یہِ تلاش روزان کہِ انشاء اللہ الرحمن اُمید کرو أسۍ کہِ تُہۍ ناظریٖن ٲسِو أسۍ سادٕ۔ تہٕ سادن تہِ چھِو، تِکیٛازِ فون چھِو تُہۍ واپس کران، فونس منٛز چھِو تُہۍ ونان ییٚتٮ۪تھ حظ اوس یِتھ کٲٹھۍ ونُن، تۄہہِ چھُو یِتھ کٲٹھۍ ووٚنمُت، ییٚمہِ امان ؤنۍ تو، تہٕ تَمہِ سۭتۍ چھُ اَسہِ حوصلہٕ میلان۔ حوصلہٕ میلان، یا بِلکُل۔ تُہُنٛد کومنٹ وٕچھِتھ تہِ چھُ اَسہِ حوصلہٕ میلان، کیٛازِ أسۍ چھِنہٕ تُہُنٛد کومنٹ وٕچھِتھ ناراض گژھان کینٛہہ، کیٛازِ تُہۍ چھِو برحق کومنٹ لیکھان۔ یُتھ تۄہہِ پنُن جلال صٲب چھُ لیکھان، دپان انسان ہیٚکہِ تیُتُے سمجھِتھ یوٗتاہ أمِس پنُن سونٛچ اجازت دِیہِ۔ اجازت دِیہِ۔ تہٕ اتھ منٛز کیٛاہ چھِ ناراضگی؟ کٲنٛسہِ چھُ تی ونُن یہِ تٔمِس پانس سمجھ آو۔ باقٕے یۄس زن صوٗفیت چھِ، یہِ أسۍ یتھ چینلہِ پٮ۪ٹھ ونان چھِ، میانیو رفیٖقو، میانیو شفیٖقو، میانیو ناظریٖنو، سۄ چھِ مانوی عقل۔ تہٕ تقریٖباً یُس مانوی عقلہِ پٮ۪ٹھ کٲم آسہِ کران، اتہِ پٮ۪ٹھ چھُ یہِ عالم بدل پٲٹھۍ۔ تٔمِس کیٛاہ ونو؟ تٔمِس ترِ پانے فِکرِ یِم کیٛاہ چھِ ونان۔ بِلکُل۔ اما دٔلیٖل کیٛاہ چھِ؟ کیٛاہ قٕصہ چھُ؟ کتھ سایڈس چھُ اَسہِ گژھُن؟ تہٕ حسبِ معموٗل ونہٕ بہٕ، اگر تُہۍ میٲنۍ یار، دوس، میٲنۍ ناظریٖن یژھان چھِو، رٲژ منٛز کٔرِو 2-4 گٲنٛٹہٕ پننِس محبوٗبس قۄربان۔ دۄہس روٗزِو ایٖمانس پٮ۪ٹھ برابر، برابر۔ تتھ نُسخس پٮ۪ٹھ یُس زن قرآنِ عظیٖمن ووٚنمُت چھُ سانہِ خٲطرٕ، یُس زن احادیثن پٮ۪ٹھ، احادیث مُبارکن منٛز ؤنِتھ چھُ۔ تہٕ رٲژ منٛز کٔرِو 2-4 گٲنٛٹہٕ اَندِ ناوٕ۔ 3 بجے راتھ تھوٚو یہِ بستر ؤٹِتھ، درٛاو بستر منٛز نٮ۪بر۔ لوٚگ أہنٛدِس زارٕ پارس منٛز، یہِ منہٕ منٛز، أمِس کوٚر زارٕ پارا۔ کیٛاہ آسہِ پنٕنۍ رہبرن تَمہِ ساتہٕ ووٚنمُت؟ ضرب آسہِ نا، شاہ بندی آسہِ ہا، ذِکرِ آسہِ نا، رقص آسہِ ہا، تلاوت آسہِ ہا، رکوع آسہِ ہا، قیام آسہِ ہا، تہجد آسہِ ہا، یہِ آسہِ تہِ۔ تہٕ یہِ منہٕ منٛز 2-4 گٲنٛٹہٕ دِنۍ۔ ییٚلہِ یہِ خۄش چھُ گژھان، ییٚلہِ أمِس بنٛدٕ سُنٛد یہِ زارٕ پار چِکارس چھُ کھسان، پتہٕ چھُنہٕ تعجب، یہِ چھُ تِم وَتہٕ ترٛاوان یَلہٕ، یہِ نہٕ اَسہِ سوٗنٛچمُتُے چھُ۔ تَتھ چھُم عزیز ذوالجلالی ہُنٛد قسم۔ تہٕ بیٚیہِ باسے مےٚ بیٛاکھ حظ کَتھ، یہِ چھو پَنُن تحقیٖقات تۄہہِ بہٕ وَنان۔ خۄدایہِ ذوالجلال سُنٛد واسطہٕ وُچھ مےٚ سخاوتس سۭتۍ۔ زبردست چھُ اَتھ، وُچھ مےٚ یہِ ہُہ مِلاپ پانہٕ ؤنۍ۔ مِلاپ پانہٕ ؤنۍ۔ تہٕ سخی بٔنِو۔ مولایہِ کائنات حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ چھُ سخین ہُنٛد سردار اوسمُت۔ یہِ چھُ سخین یِوان سردار ماننہٕ۔ سخی بٔنِو، سخاوت ٲسِو کران۔ باقٕے رانگ نمبرن پٮ۪ٹھ مہ ژھٕنِو پنٕنۍ پونٛسہٕ وٲران کٔرِتھ، کِہیٖنۍ نیرِوٕ نہٕ تتہِ۔ سمجھِو؟ اگر آو سمجھ، سمجھ تو۔ سخی بٔنِو، سخاوت کٔرِو، سخاوت، سخاوت، ہیلپ کٔرِو۔ ہیلپہٕ خٲطرٕ چھُ اِنسان آمُت۔ مےٚ دِژ مِثال تَتھ ییٚتٮ۪تھ کہِ اَکھ جانوَر ہیٚکہِ نہٕ بیٚکِس جانوَرَس مُصیٖبت وٕچھِتھ مدد کٔرِتھ کینٛہہ۔ مگر اِنسانَس چھُ یِہوٚے صِفت، یہِ چھُ اللہ تعالیٰ سٕنٛز مخلوٗقَس ہیٚکہِ یہِ رحم کٔرِتھ، تِکیٛازِ أمِس چھُ أمۍ تقویٖم دیُتمُت۔ تقویٖمَس چھُ معنی یِہوٚے نیران کہِ بیٚیِس ہیلپ کَرُن، گۄڈٕ پنٛنِس پانَس ہیلپ کَرُن۔ گۄڈٕ چھِ ؤنِتھ، گۄرَن دوٚپنم کُنُے وَژُن، نیٚبرٕ دوٚپنم اَندَر اَژ۔ سُے لَلہِ گوٚوُم واکھ تہٕ وَژُن، اَدٕ ہیوٚتُم ننٛگَے نَژُن۔ گۄڈٕ چھُ پنٛنِس پانَس ہیلپ کَرُن، پَنُن پان اِنسان بَناوُن، اَتھ سوزَس سۭتۍ جُڑُن۔ یِہوٚے سوزٕے چھُ اِنسانَس اِنسان بَناوان۔ تہٕ پَتہٕ چھُ أمۍ سُنٛد فرض اللہ تعالیٰ سٕنٛدِس مخلوٗقَس پٮ۪ٹھ رحم کَرُن۔ چلو ناظریٖن، سدا سلامت روٗزِو۔ اَسہِ تھٲیزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا کَران۔ تُہٕنٛدِ خٲطرٕ چھُ رُت دُعا کہِ اللہ ذوالجلال رٔنٛگِنو تُہۍ پنٛنِسٕے رنٛگَس منٛز۔ آمین۔ صبغة اللہ ومن احسن من اللہ صبغة۔ آمین۔ تیُتھ رنٛگ چھُنہٕ دُنیاہَس منٛز کٲنٛسہِ یُس سٲنِس ذوالجلالَس چھُ۔ بے شک۔ تہٕ سٲنِس ذوالجلالَس چھُ شفقتُک رنٛگ۔ تٔمۍ کوٚر پانہٕ بیان، دوٚپُن، بہٕ چھُس ستن ماجن ہُنٛد شفقت تھاوان۔ محبتُک رنٛگ، پردٕ پوشی کرنُک رنٛگ، تہٕ غلطی گٔژھِتھ معاف کرنُک رنٛگ۔ سدا سلامت روٗزِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔